ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عرش والا، چرخِ بریں، فرشِ زمین چون۔ عرش والا، چرخِ بریں، فرشِ زمین چون۔ برجِ زحل چون، درجِ صدف، درِ ثمین چون۔ برجِ زحل چون، درجِ صدف، درِ ثمین چون۔ کیٛاہ چھُم مےٚ پنُن تہِ بہٕ اَنَے تحفہٕ بدرگاہ۔ کیٛاہ چھُم مےٚ پنُن تہِ بہٕ اَنَے تحفہٕ بدرگاہ۔ کعبہ حرم چون، سجدگاہ چون، خاکِ جبین چون۔ کعبہ حرم چون، سجدگاہ چون، خاکِ جبین چون۔ برجِ زحل چون، درجِ صدف، درِ ثمین چون۔ ژھٮ۪ورایہِ شبنم قطرٕ قطرٕ سوزِ جگر کیٛاہ۔ ژھٮ۪ورایہِ شبنم قطرٕ قطرٕ سوزِ جگر کیٛاہ۔ کس کوٗت چاوِ سُہ دریایہِ کرم آبِ معین چون۔ کس کوٗت چاوِ سُہ دریایہِ کرم آبِ معین چون۔ برجِ زحل چون، درجِ صدف، درِ ثمین چون۔ تمام تعریف، حمد و ثنا، بزرگی، برتری، یکتٲیی، بڑٲیی، بادشاہی، شہنشاہی رب العالمینس کُن، یُس رب العالمین بابرکت ذاتِ مبارک۔ اور درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم زن امام الاولین و آخرین، یِم زن امام الانبیاء، امام المرسلین، دُنیہٕکۍ امام، آخرتٕکۍ امام، کائناتُک سردار صلی اللہ علیہ وسلم۔ اور اللہ تعالیٰ سٕنٛز رحمت بخشش ٲسِن آلِ رسول صلی اللہ علیہ وسلم، اہلِ بیت رضوان اللہ تعالیٰ علیہم اجمعین، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، بزرگانِ دین، محدثانِ کرام، ائمہ کرام، مفسرینِ دین اور باقی بزرگانِ دین رحمہم اللہ تعالیٰ علیہم اجمعین۔ مسلمانو، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ بعثت پتہٕ اگر اہلِ اسلامس کانٛہہ مرتبہٕ، اگر کینٛہہ لُکن کینٛہہ مرتبہٕ، اگر رسول اکرم صلی اللہ علیہ وسلم ہن پتہٕ مقام، تِم گٔے صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ کم صحابہ؟ یِم صحابہ اکہِ طرفہٕ سٲنۍ سٲرٕے عمل، یۄس تہِ اَسہِ عبادت کٔرمٕژ وُمرِ وُنیُک تام، یۄس تہِ أسۍ عبادت کرو ییٖتِس کالس أسۍ زِندٕ چھِ یتھ دُنیاہس منٛز، کٲنٛسہِ 50 ؤری، کٲنٛسہِ 40 ؤری، کٲنٛسہِ 60 ؤری، کٲنٛسہِ 90 ؤری، کٲنٛسہِ 100 ؤری، یہِ سٲرٕے عبادت، مگر بیٚیہِ طرفہٕ صحابن ہُنٛد اکھ پہر، اکھ لمحہ، یتھ لمحس منٛز صحابو کوٚر دیدار رویِ انور محمد رسول اللہ صلی اللہ علیہ وسلم، یِمنٕے دۄشوٕنی چیٖزن چھُنہٕ کٕہٕنۍ تہِ مقابلہٕ۔ اگر أسۍ خبر کیٛاہ تہِ کرو، اے مسلمانو، صحابہ چھِ دیٖنٕکۍ بُنیاد۔ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین دیٖنٕکۍ بُنیاد۔ مسلمانو، جنت تھوٚمُت تیار پروردگارن، جنتس منٛز تھٲمٕتۍ محل رب العالمینن۔ یِم محل کمن ہٕنٛدِ خٲطرٕ؟ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم مکان جنتس منٛز بنٲومٕتۍ رب العالمینن، مکان تھٲمٕتۍ رب العالمینن صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، اور یِمن مکانن تہٕ محلاتن ہُنٛد دیدار کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یا بلال، اے بلال حبشی رضی اللہ تعالیٰ عنہ، حدثني بأرجى عمل عملته عندك في الإسلام۔ کۄس عمل یۄس ژےٚ اسلامس نزدیٖک چھے انان یا یۄس ژٕ اسلام زٲنِتھ چھُکھ کران؟ کیازِ از راتس گوس بہٕ جنتس منٛز داخل، میانٮ۪ن گوشے مبارکن گٔے چانٮ۪ن قدمن ہٕنٛز آہٹ۔ بلال حبشی رضی اللہ تعالیٰ عنہ۔ کُس بلال؟ بلال سُنٛد قۭمتھ کیٛاہ؟ بلال سُنٛد ایمان کیٛاہ؟ مٔلۍ ہیوٚت صدیق اکبرن رضی اللہ تعالیٰ عنہ۔ یاد روٗد رسول اللہ صلی اللہ علیہ وسلم ہس صدیق اکبر رضی اللہ تعالیٰ عنہن کم کم احسانات چھِ اسلامس پٮ۪ٹھ کٔرمٕتۍ اور کتٮ۪ن کتٮ۪ن کۄس فضیلت چھس، کتٮ۪ن کتٮ۪ن آو بکار جناب محمد رسول اللہ صلی اللہ علیہ وسلم آو واریاہ فضیلت، واریاہن جاین آو بکار، مگر یتھ حدیث مبارکس منٛز کوٚرُس خاص بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، رحم کرنے پروردگار، پننہِ کورِ سۭتۍ کوٚرتھم نکاح، حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ یہِ گٔے اکھ فضیلت، یہِ گوٚو اکھ احسان۔ دوٚیِم، تیوٗتاہ ووت نہٕ کٲنٛسہِ ہٕنٛدِ مالہٕ سۭتۍ فٲیدٕ، یوٗتاہ چانہِ مالہٕ سۭتۍ فٲیدٕ ووت، اے صدیق اکبر رضی اللہ تعالیٰ۔ اور ترٛیٚیِم کوٚرہوس بیان، ژےٚ ہیوٚتتھن پننہِ مالہٕ سۭتۍ مٔلۍ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ أمِس یہِ بلالس اکہِ دۄہ بیان کران حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ فرموس، بلال، ییٚلہِ ژےٚ امیہ بن خلف اوسُے چوب دِوان، ییٚلہِ مشرک ٲسی کنہِ سیٖنے مبارکس پٮ۪ٹھ تھاوان، ییٚلہِ شانہِ مبارکن ٲسی کوڑٕ وسان، تتھ 50 ڈگری، 60 ڈگری گرمس منٛز اوسُکھ تاپہٕ تژرس آسان نٮ۪تھٕ نوٚنُے، اے بلال، ژٕ کِتھے کٔنۍ اوسُکھ برداشت کران؟ جواب دِوان بلال حبشی رضی اللہ تعالیٰ عنہ۔ دپان چھُس، ہے ابو بکر، مزجت حلاوة الایمان بمرارة العذاب۔ یوٗتاہ عذاب اوس کرنہٕ یِوان، تیوٗتاہ ٲسٕم ایٖمانٕچ مِٹھاس حٲصِل گژھان۔ مےٚ اوس ایٖمانس مزٕ لگان۔ کٲشِر پٲٹھۍ، ہورٕ اوس کوڑ وسان، ایٖمان اوس ہُران۔ ہورٕ اوس کوڑ وسان، ایٖمان اوس ہُران۔ فطغت حلاوة الایمان علی مرارة العذاب۔ میانہِ ایٖمانٕچ یۄس زن مِٹھاس ٲس، سۄ گٔے ییٖژاہ زیادٕ، سۄ گٔے ییٖژاہ زیادٕ، ایٖمانٕے گوٚو غالب کتھ پٮ۪ٹھ؟ عذابس پٮ۪ٹھ۔ پتہٕ اوس نہٕ مےٚ کِہیٖنۍ تہِ باسان۔ یہِ چھُ ایٖمانس مزٕ۔ یہِ چھُ ایٖمان، ییٚمِس یہِ حٲصِل گوٚو تہٕ تٕہنٛزِ زندگی منٛز چھُ انقلاب مُسلمان۔ اَوَے وٕچھ قرآنِ حکیٖمس اندر، سورۃ الشعراءس اندر، اللہ تعالیٰ ہن کٔر نا مثال بیان، ییٚلہِ مناظرٕ لوٚگ موسیٰ علیہ الصلوۃ والسلامس فرعونس سۭتۍ۔ ییٚلہِ فرعونن أنۍ جادوگر سۄمبرٲیِتھ، مےٚ چھُ اَمہِ برونٛہہ تہِ یہِ مثال ییٚتٮ۪ن بیان کٔرمٕژ، ییٚلہِ فرعونن أنۍ جادوگر سۄمبرٲیِتھ، جادوگرو ووٚن فرعونس، کیٛاہ؟ قالوا لفرعون أئن لنا لأجرا إن كنا نحن الغالبين۔ اے فرعون، اگر تِم کوٹ غالب گٔے فرعونس پٮ۪ٹھ، یعنی اگر اَسہِ ڈِفیٖٹ دِژ موسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ، اگر اَسہِ ہارنو موسیٰ علیہ الصلوۃ والسلام، اَسہِ دِکھا انعام؟ یِم کیٛاہ رَٹنہِ آمٕتۍ؟ انعام رَٹنہِ۔ اَسہِ دِکھا انعام؟ اَسہِ میلیا مال؟ اَسہِ میلیا دولت؟ فرعون لوٚگ وَننہِ، ہے، مالٕے یوت نہ کینٛہہ، ہے، انعامٕے یوت نہ کینٛہہ، بہٕ بناوہو پنٕنۍ وزیٖر۔ تۄہہِ گٔے میٲنِس محلس منٛز جاے، تۄہہِ گٔے میٲنِس تختس نِش جاے۔ مُقابلہٕ لوٚگ، مٲدانس ؤتھۍ، یِمو ترٛٲے پنٕنۍ رزٕ، یِمو ترٛایہِ پننہِ لورِ، تِمن بنے سرف۔ مگر رۄب بیان فرمان، فَأَلْقَى مُوسَىٰ عَصَاهُ، پنُن عصا ترٛوو حضرت موسیٰ علیہ الصلوۃ والسلامن۔ اتھ عصس بنیو سُہ جانورا، أمۍ نی جادوگرن ہٕنٛدۍ سٲری جانور کھٮ۪تھ۔ جادوگرو وُچھ پننیو چشمو یہِ حال۔ جادوگر آیہِ دوان دوان تہٕ کوٚرُکھ سجدٕ رب العالمینس تہٕ لٔگۍ سجدس منٛز وَننہِ۔ کیٛاہ ووٚنُکھ؟ قالوا آمنا برب العالمین۔ وۄنۍ گوٚو أسۍ چھِ ایمان انان عالمہٕ کِس رۄبس، ربِ موسیٰ و ہارون۔ خبر فرعون ما ونہِ ہا، یِم چھِ شاید مے رۄب ونان۔ فرعون ما ونہِ ہا، شاید ما اوٚنُکھ مے ایمان۔ یِم لٔگۍ سۭتۍ وننہِ، ربِ موسیٰ و ہارون۔ تٔمۍ سٕے رۄبس، یُس موسیٰ سُنٛد رۄب، یُس ہارون سُنٛد رۄب۔ 5 منٹ برونٛہہ، 10 منٹ برونٛہہ، 1 گنٹہٕ برونٛہہ ٲسۍ ونان، اسہِ میلہِ انعام، أسۍ ہارناوہون موسیٰ علیہ الصلوۃ والسلام۔ مگر ایمانٕچ حرارت، ایمانُک سمندر، اتھ وٲژ سۄ لہرا، وِدِن نو ٹایم لٔگۍ یِم وننہِ، أسۍ چھِ ایمان انان پروردگارس، تٔمۍ سٕے پروردگارس، تٔمۍ سٕے رۄبس، یُس موسیٰ سُنٛد رۄب، یُس ہارون سُنٛد رۄب۔ فرعون لوٚگ وننہِ، لَأُقَطِّعَنَّ أَيْدِيَكُمْ وَأَرْجُلَكُمْ، بہٕ ژَٹہٕ تُہٕنٛزِ نَرِ، بہٕ ژَٹہٕ تُہٕنٛزٕ زنٛگہٕ، بہٕ کھالو پھاسہِ کوٗٹِس۔ یِم جادوگر کیٛاہ لٔگۍ وننہِ؟ قَالُوا لَن نُؤْثِرَكَ عَلَىٰ مَا جَاءَنَا۔ جادوگر لٔگۍ وننہِ فرعونس، اے فرعونا، أسۍ نہ حض دِمہوے ترجیح رب العالمینس پٮ۪ٹھ، أسۍ نہ حض دِمہوے ترجیح عالمہٕ کِس رۄبس پٮ۪ٹھ۔ وۄنۍ یہِ کرُن چھُے تہِ کر، وۄنۍ یُس حُکم چلاوُن چھُ چلاو۔ انما تقضی هذه الحیاة الدنیا۔ چون حُکم چلہِ دُنیاہس منٛز، مگر آخرتس منٛز حُکم چلاون وول حضرت اللہ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ جادوگر آے کتھ حالتس منٛز، گٔے واپس کتھ حالتس منٛز۔ یہِ چھُ ایمان۔ یِہوٚے ایمان چھُ صحابہ کبارن رضی اللہ تعالیٰ عنہم اجمعین۔ یِمنٕے صحابن متعلق بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، رأیتنی دخلت الجنۃ، جنتس منٛز ژاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ گٔیم نظرِ ابو طلحہ سٕنٛز گرٕ واجٮ۪ن رُمیصہ رضی اللہ تعالیٰ عنہا۔ اتہِ گوٚم نظرِ وسمعت خشفة، مےٚ بوٗز قدمن ہٕنٛز آواز۔ مےٚ ووٚن یِمن، یہِ کُس؟ یِمو دوٚپ، یہِ چھُ بلال حبشی رضی اللہ تعالیٰ عنہ۔ زٕ چیٖز۔ ترٛیٚیِم چیٖز، ورأیت قصرا بفنائه جاریة، مےٚ وُچھ اکھ محل، مےٚ وُچھ اکھ مکان جنتس اندر، أتھۍ مکانس نیٚبرٕ کنہِ ٲس اکھ خاتوٗن۔ مےٚ دوٚپ یِمن، یہِ لمن ھذا، مکان کٕہٕنٛدِ خٲطرٕ، محل خٲطرٕ؟ یِمو دوٚپ، یہِ چھُ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ خٲطرٕ۔ مکان بنٲیِتھ، جنت سجٲیِتھ، مکان صحابن ہٕنٛدِ خٲطرٕ، یِمن مکانن ہُنٛد دیٖدار کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمنٕے صحابن پٮ۪ٹھ چھِ آسمانٕکۍ ملک نزول سپدان۔ یِمنٕے صحابن پٮ۪ٹھ چھِ رحمتٕکۍ ملک نزول سپدان۔ ملکن ہُنٛد سردار آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کرنہِ آو؟ دوٚپُن، عظمت والی پیغمبر صلی اللہ علیہ وسلم، اورٕ چھِ حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ دَپُس حض، سلام چھِ سوزان حضرت جبرائیل علیہ الصلوۃ والسلام۔ صحیح بخاریُک حدیث مبارک۔ نبی کریم صلی اللہ علیہ وسلم کوٚر آلو پننہِ گرٕ واجنہِ۔ ناو اوسُس عائشہ، مگر امہِ ساتہٕ ووٚنہُس پیارٕ سان، ٹاٹھ نیار کوٚرُس، یا عائش، عائشہ نہٕ کینٛہہ، یا عائش، عائش۔ خاندار ہیٚکہِ پننہِ خاندارنہِ ٹاٹھ نیار کٔرِتھ، ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ رٕتۍ الفاظ ہیٚکہِ استعمال کٔرِتھ، ہُم باقٕے چیٖز نہٕ کینٛہہ، رٕتۍ الفاظ۔ ھذا جبریل یقرئک السلام۔ جبریل چھُ دپان، السلام علیکم ورحمۃ اللہ۔ واپس جواب دِوان عائشہ رضی اللہ تعالیٰ عنہا، وعلیکم السلام ورحمۃ اللہ۔ شخصا چھُ ممبرس پٮ۪ٹھ کھسان، دپان، اگر ہسا بہٕ تتھ دورس منٛز آسہٕ ہا، اگر ہسا بہٕ تتھ دورس منٛز آسہٕ ہا، بہٕ گژھٕ ہا تتھ جماعتس منٛز شٲمِل اور خلاف گژھٕ ہا حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ بہٕ تُلہٕ ہا تلوار، بہٕ گژھٕ ہا تتھ جماعتس خلاف، یتھ جماعتس منٛز شٲمِل حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ أمِس یہِ لُکھ ونان، یہِ گوٚو وقتُک محقق۔ أمِس یہِ لُکھ ونان، یہِ گوٚو وقتُک محدث۔ أمِس یہِ لُکھ ونان، یہِ گوٚو وقتُک مفکر۔ کۄس عائشہ؟ بیان کوٚر رسول رحمتن صلی اللہ علیہ وسلم۔ فرمووُکھ، انا جبریل جاء بصورتها۔ ان جبریل جاء بصورتها۔ جبریل آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم ریشمی لباس، اتھ منٛز چھِ صورت مبارک بنٲیِتھ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یہِ چھُ اشارٕ، ان هذه زوجتك في الدنيا والآخرة۔ یہِ حض چھے ژےٚ گرٕ واجٮ۪ن دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ سبحان اللہ۔ اُمتٕچ موج، مومنن ہٕنٛز موج، سٲنۍ موج، دُنیاہس منٛز تہِ سٲنۍ موج، آخرتس منٛز تہِ سٲنۍ موج مسلمان۔ صحابن پٮ۪ٹھ چھِ فرشتہٕ نزول سپدان۔ صحابن ہُنٛد یہِ تِم پران ٲسۍ نا، ملک ٲسۍ مان مان کران۔ اکھ اوس دپان، "بٔے رٹہٕ ہا"، بیٛاکھ اوس دپان، "بٔے رٹہٕ ہا"۔ صحیح بخاری کتاب الصلاۃ، 799 حدیث مبارک۔ صحابہ نماز پران، امامت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ رکوعس ؤتھۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ پوٚرُکھ سمع اللہ لمن حمدہ۔ ساروی صحابو پوٚر ربنا ولک الحمد۔ اکھ صحابی پران حمدا کثیرا طیبا مبارکا فیہ۔ سلام پھِر مسلمانو، سلام پھِرِتھ کوٚر سوال محمد رسول اللہ صلی اللہ علیہ وسلم، من المتکلم؟ کٔمۍ پٔرۍ یِم الفاظ حمدا کثیرا طیبا مبارکا فیہ؟ صحابہ کھوٗژۍ، یہِ تہِ کھوٗژ، دوٚپُن، خبر مےٚ ما ووٚن غلط۔ دوٚیمہِ لٹہِ کوٚر سوال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ ونان، دوٚپُن، یِم حض پٔرۍ مےٚ الفاظ یا رسول اللہ صلی اللہ علیہ وسلم۔ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، لقد رأیت بضعة وثلاثین ملکا، 39 کھۄتہٕ زیادٕ ملک وٕچھ مےٚ پننیو چشمو۔ پانہٕ ؤنۍ لٔجِکھ مان مان، اکھ دپان بٕے کھالہٕ یِم الفاظ، بیٛاکھ دپان بٕے کھالہٕ یِم الفاظ۔ صحابہ کمن پٮ۪ٹھ نزول سپدان؟ صحابن، مسلمانو، ملک، یِمن کتھ پٮ۪ٹھ سبقت لگان، یِمن کتھ پٮ۪ٹھ یہِ مان مان لگان؟ یہِ صحابہ پران أسی رٹہو، یہِ صحابہ پران أسی رٹہو۔ ہدایت کے ستارے ہیں، صحابہ جان سے پیارے ہیں، ہم ان کے وہ ہمارے ہیں۔ صحابہ ہمارے رہبر، صحابہ ہمارے مرشد، صحابہ پر جان لٹا دیں گے، زمانے کو بتا دیں گے، زمانے کو بتا دیں گے۔ صحابہ بن خسارے ہیں، ہم ان کے وہ ہمارے ہیں، ہدایت کے ستارے ہیں۔ یۄس محنت کٔر 23 ؤرین رسول رحمتن صلی اللہ علیہ وسلم، تمہِ محنتُک ثمر چھُ صحابہ۔ یہِ حٲصِل گوٚو 23 ؤرین رسول رحمتس صلی اللہ علیہ وسلم، تِمن گوٚو حٲصِل صحابہ۔ ژےٚ گوٚوُے اکھ چیٖز حٲصِل، مےٚ گوٚو بیٛاکھ چیٖز حٲصِل، ہُمِس گوٚو بیٛاکھ چیٖز حٲصِل، ییٚمِس گوٚو بیٛاکھ چیٖز حٲصِل۔ اگر أسۍ سوال کرو، سٲنِس پیغمبر رحمتس صلی اللہ علیہ وسلم حض کیٛاہ گوٚو حٲصِل؟ تِمن گٔے حٲصِل صحابہ۔ نبی سُنٛد نقشہٕ چھُ صحابہ۔ نبی سٕنٛدۍ قدمِ مُبارک یپٲرۍ یپٲرۍ پٔکۍ، تپٲرۍ پٔکۍ صحابہ۔ سون منہج چھُ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین۔ ابو داؤد 3177۔ جنازٕ پرنہِ درٛاے محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ کِتھۍ، سبحان اللہ، یِم کوٗتاہ عزت کران پننِس وۄستادس، یِم کوٗتاہ عزت کران پننِس رہبرس۔ عظمت والی پیغمبر صلی اللہ علیہ وسلم، کھٔسِو حض سوارِ، تُہۍ کیٛازِ پیدل پکان؟ فرمووُکھ، نہ، بہٕ گژھٕ نہٕ سوار کینٛہہ۔ جنازٕ مۄکلووُکھ پٔرِتھ، واپس آیہِ مُسلمان۔ کھٔسِو حض سوارِ۔ سوارِ گوٚو سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ چھِ سَزان۔ صحابہ ٲسۍ سونٛچان، اما یورے کٔر اَسہِ سوٲرۍ پیش، نبی صٲبنٕے کھٔتی۔ وۄنۍ ییٚلہِ واپس آے، وۄنۍ گٔے سوار، اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، تُہۍ کیٛازِ گٔیوٕ نہٕ سوارِ سوار، ییٚلہِ أسۍ یورٕ گٔے؟ فرموو صحابو، کِتھ کٔنۍ گژھٕ ہا سوار؟ ان الملائکۃ کانت تمشی فلم اکن لارکب۔ ہے، ملکہ ٲسۍ پیدل پکان جنازٕ خٲطرٕ، کِتھ کٔنۍ گژھِ ہا سوار محمد رسول اللہ؟ صحابہ نِوان جنازٕ پرنہِ کم؟ ملک، ملک، فرشتہٕ۔ عبداللہ ابن حرام رضی اللہ تعالیٰ عنہ، یہِ گوٚو مول حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، عبداللہ بن عمر بن حرام رضی اللہ تعالیٰ عنہ۔ غزوہ احدس منٛز یُتھُے شہیٖد گوٚو، رویہِ مُبارکس اوسُکھ مِثلہ کوٚرمُت۔ مِثلہ مطلب گوٚو کٲشِر پٲٹھۍ اَتھ سۭتۍ ٲسٕکھ بے حرمتی کٔرمٕژ، کٲشِر پٲٹھۍ پرٛزناونہٕ ٲسۍ نہٕ یِوان۔ دَپان جابر بن عبداللہ رضی اللہ تعالیٰ، بہٕ چھُس روے مُبارکس کُن یژھان وٕچھُن، صحابہ چھِنہٕ دِوان وٕچھنہٕ، ہے ژٕ نہ ہٮ۪کَکھ برداشت کٔرِتھ۔ مےٚ ٲس پۄپھ، کٲشِر پٲٹھۍ میٲنِس مٲلۍ سٕنٛز بیٚنہِ، أمِس گوٚو نہٕ یہِ بٲے سُنٛد یہِ برداشت، یہِ وَدان۔ بیٚنہِ چھُنہٕ برداشت گژھان، یہِ چھِ وَدان۔ بیان کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم، ہے وَدان کیٛازِ ژٕ؟ ما جعلت الملائکۃ تذلہ۔ ژٕ کیٛازِ وَدان؟ چٲنِس بٲیِس عبداللہَس وٕنکٮ۪ن ملک پَنُن سایہِ کٔرِتھ۔ ژٕ کیٛازِ کانٛہہ خواہش؟ وَن تہٕ کانٛہہ تمنا؟ واپس دیُتُس چٲنۍ مٲلۍ جواب، رۄبا بیٚیہِ کرُم زِندٕ، بیٚیہِ یِمہٕ ہا ییٚتھۍ حالتس منٛز چانہِ دربار۔ رۄبن دوٚپنس واپس، اے عبداللہ، یُس اکہِ لٹہِ آو، سُہ چھُنہٕ پتہٕ واپس گژھان۔ پتہٕ ووٚننس واپس، دوٚپنس، رۄبا، تیٚلہِ چھُم یِہوٚے تمنا، میون پیغام واتناو، میٲنۍ حالت واتناو میانٮ۪ن گرِکٮ۪ن تام۔ یہ صحابہ ہے۔ ملک گژھان نزول، ملک سوزان سلام، ملک رٹان یِہٕنٛز ذِکر، ملک کران یِمن سایہِ، ملک دِوان صحابن غسل، ملک پران یِمن جنازٕ۔ حنظلہ رضی اللہ تعالیٰ عنہس کٔمۍ دیُت غسل؟ حنظلہ رضی اللہ تعالیٰ عنہ چھُ مسلمانو شہید سپدان، صحابہ دِوان نظر، اتہِ نہٕ حنظلہ سٕنٛز لاشے میلان۔ عظمت والی پیغمبر صلی اللہ علیہ وسلم کتہِ حض؟ فرمووُکھ، ان صاحبکم تغسلہ الملائکہ، تٔمِس چھُ ملک وٕنکٮ۪ن غسل دِوان۔ اتھ حض دلیل کیٛاہ؟ ملک کیٛازِ حنظلہ رضی اللہ تعالیٰ عنہس غسل دِوان؟ پتہٕ آو أہنٛزِ گرٕ واجنہِ پرٛژھنہٕ، وَن سا حنظلہس سۭتۍ کیٛاہ حالت سپدے ییٚمہِ ساتہٕ سُہ گرِ درٛاو؟ گرٕ واجنہِ لوٚگ، سۄ لٔج وَنہِ، دوٚپُن، انہ سمع اللحیۃ۔ فرمووُکھ، خرج وہو جنب، ییٚمہِ ساتہٕ سُہ گرِ درٛاو، سُہ اوس حالتِ جنابتس منٛز، تٔمِس اوس غسل تَمہِ ساتہٕ کرنَے۔ رۄبن دوٚپنس، وَل، ژےٚ روٗدُے تَتہِ غسل کرنَے، وۄنۍ دِنَے ژےٚ ملک پانے غسل۔ یہ صحابہ ہے، صحابہ ہے، صحابہ ہے مسلمان۔ ژٕ چھُکھ خۄش گژھان اگر کانٛہہ چھُ کینٛہہ ونان، اگر کانٛہہ چھُ صحابن متعلق اونٛگُج تُلان، چھُ دپان شاید گوٚو میٲنسٕے عقیٖدس میلیو وٕنکٮ۪ن سپورٹ۔ پنُن عقیٖدٕ کٔرۍزیو درست مسلمان، پنُن عقیٖدٕ کٔرۍزیو درست۔ ریشمی لباس چھُ اتھس کٮ۪تھ رسول اکرم صلی اللہ علیہ وسلم، ریشمی لباس۔ فرمووُکھ صحابہ، صحابہ چھِ یِوان، تِم چھِ اتھ ریشمی لباس اکھ تہِ تھپھ کران، بیٛاکھ ریشمی لباس چھُ آسان واریاہ سافٹ چھُ آسان، سُہ چھُ خۄش گژھان اتھس منٛز رٹُن۔ اسہِ پٮ۪ٹھ چھُ ریشم حرام، أسۍ ہٮ۪کو نہٕ ریشمی لباس ییٚتہِ لٲگِتھ۔ ریشمی لباس چھُ اتھس کٮ۪تھ رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ نبی اکرم صلی اللہ علیہ وسلم مسجد نبوی نٮ۪بر درٛایہِ، نیٚبرٕ کنہِ اوس اکھ تاجر یِہوٚے ریشمی لباس کٕنان۔ عمر رضی اللہ تعالیٰ عنہ لوٚگ وَننہِ، دوٚپُن، بہٕ حض ہٮ۪مہٕ ہا چانہِ خٲطرٕ لباس، یا أمِس ہٮ۪مو تُہنٛدِ خٲطرٕ لباس۔ پتہٕ ٲسِو عیٖذ دۄہ لاگان، پتہٕ ٲسِو جمعہ دۄہ لاگان۔ فرمووُس عمر، یُس یہِ ریشمی لباس، یہِ چھُ یتھ دُنیاہس منٛز سُے لاگان، ییٚمِس نہٕ آخرتس منٛز کِہیٖنۍ۔ یعنی ییٚمۍ ییٚتہِ لوگ ریشمی لباس، تٔمِس چھُنہٕ تیٚلہِ آخرتس منٛز، تٔمِس کٕہٕنٛدِ خٲطرٕ چھُیی نہٕ کینٛہہ۔ یہِ ریشمی لباس چھُ اتھس کٮ۪تھ رسول اکرم صلی اللہ علیہ وسلم۔ صحابہ یِوان یِم تھپھ کران، صحابہ یِوان یِم تھپھ کران۔ صحابہ، ریشمی لباس وٕچھِتھ چھُوا تُہۍ خۄش گژھان؟ امہِ کھۄتہٕ بہتر چھُ سۄ رُمال، یۄس جنتس منٛز رُمال دِژ رب العالمین حضرت سعد بن معاذ رضی اللہ تعالیٰ۔ کُس سعد بن معاذ رضی اللہ تعالیٰ عنہ؟ ییٚلہِ اَمہِ ساتہٕ جنازٕ آو پکناونہٕ مسلمانو، تہٕ واپس آیہِ مسلمان، مسلمانو کوٚر سوال جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ییٚلہِ جنازٕ ٲسۍ پکناوان سعد رضی اللہ تعالیٰ عنہ سُنٛد، اَسہِ اوس باسان اُہُنٛد جنازٕ واریاہ ہلکہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ أہنٛدۍ تابوٗت، ییٚلہِ أسۍ أہنٛز چارپاے ٲسۍ پکناوان، اَسہِ اوس اُہُنٛد جسمِ مبارک ہلکہٕ باسان یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ صحابو باسیو نا ہلکہٕ۔ منافق چھِ پامہٕ دِوان۔ یہِ چھُ ہلکہٕ، یہِ چھُ لوٚت واریاہ۔ منافق پامہٕ دِوان۔ ہے، وزن نا گوٚژھ نہٕ آسُن جسمس، وزن نا گوٚژھ آسُن ایٖمانس۔ وزن نا گوٚژھ نہٕ آسُن چانہِ باڈی، وزن ہا گوٚژھ آسُن چانہِ عملہِ، اے مسلمان۔ صحابو آسہِ ہا نا لوٚت جسمِ مبارک سعد رضی اللہ تعالیٰ عنہ۔ إن الملائكة كانت تحمله۔ سعد سٕنٛدِس جنازس ٲسۍ ملک نکھ دِوان۔ سعد سُنٛد جنازٕ ٲسۍ ملک پکناوان۔ ییٚمہِ آیہِ چھُ پنُن لباس مبارک تھوٚد تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٖتیٛاہ ملک روزِ زٔمیٖنس پٮ۪ٹھ ؤتھمٕتۍ جنازٕ پرنہِ حضرت سعد بن معاذ رضی اللہ تعالیٰ۔ فرمووُکھ، وفتحت له أبواب السماء، آسمانس مُژرو دروازٕ رب العالمینن۔ 70,000 ملک ؤتھۍ جنازٕ پرنہِ حضرت سعد بن معاذ رضی اللہ تعالیٰ عنہ۔ پتہٕ کوٚرُکھ بیان، وهذا الذي تحرك له العرش، عرشس گٔے حرکت، عرش ہِلیو۔ پتہٕ کران بیان امام ذہبی رحمت اللہ علیہ، دَپان، تۄہہِ چھا پَے عرش کیازِ ہِلیو؟ عرش بھی خوشی سے آج جھوم اٹھا۔ عرش تہِ چھُ وۄنۍ جشن مناوان، عرش گوٚو خۄش۔ یور آو روح مبارک حضرت سعد بن معاذ رضی اللہ تعالیٰ عنہ۔ چھِ صحابہ یِمن اُمتین صحابن ہٕنٛز نعمت آسہِ مسلمان، تتہِ چھےٚ پتہٕ بدل کٲنٛسہِ پتہٕ پتہٕ پکنٕچ ضروٗرت، تتہِ چھےٚ پتہٕ بدل کٲنٛسہِ ہٕنٛز وتھ رٹنٕچ ضروٗرت۔ اسہِ پٮ۪ٹھ تہِ گژھن رحمتٕکۍ فرشتہٕ نازل۔ چھا پاسِبل؟ چھا مُمکِن؟ تِم عملہٕ تہِ تھایے ژےٚ واضح کٔرِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ اُمتیا، ژٕ تہِ ہا ہٮ۪ککھ رحمت کٮ۪ن یِمن فرشتن اُمیدوار گٔژھِتھ۔ صحیح ترغیب و ترہیبس اندر کوٚرُکھ بیان، صحیح جامع صغیرس اندر کیٛاہ فرموو؟ ووٚنُن، پاک ٲسِو روزان۔ طہروا هذه الأجساد طہرکم اللہ۔ ہے، پاک ٲسِو سا روزان، رۄب دِیٖنو پاک روزُن توفیق۔ کُس کران بیان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس شۄنٛگ پٲکی حٲصِل کٔرِتھ، یعنی وضو کٔرِتھ، ترٛووُن آرام بسترس منٛز، فرموو رسول اکرمن صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ أکِس فرشتس نٲزِل کران أتھۍ کمرس منٛز، یتھ منٛز ژٕ شۄنٛگِتھ چھُکھ آسان۔ فرشتہٕ کیٛاہ کران؟ ژےٚ نظر تھاوان۔ فرشتہٕ کیٛاہ کران؟ أسۍ آرام کران، ملکن چھُنہٕ آرام۔ ملک تھٲے پاک امہِ نِش رب العالمین۔ فرشتہٕ چھُ مقرر چانہِ تہٕ میانہِ خٲطرٕ، اے مسلمانا۔ پٲکی سان شۄنٛگن والیا، وضو کٔرِتھ شۄنٛگن والیا، ییٚلہِ بنٛدٕ لرِ پھِرُن چھُ دِوان، یہِ ملک ونان، اللہم اغفر لعبدک، رۄبا پننِس أمِس بنٛدس کر تہٕ مغفرت۔ یہِ دِوان لرِ پھِرُن دٔچھُن، ملک ونان رب العالمین، رۄبا ییٚمِس پننِس بنٛدس کر مغفرت۔ اسہِ پٮ۪ٹھ تہِ ہٮ۪کن یِم رحمتٕکۍ فرشتہٕ نازل گٔژھِتھ، اے مسلمان۔ دوٚیِم عمل کٔر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلم 2733 حدیث مبارک۔ ابو درداء سُنٛد گرٕ گژھان صفوان رضی اللہ تعالیٰ عنہ۔ ابو درداء نہٕ گرِ کِہیٖنۍ، گرِ گرٕ واجٮ۪ن ام درداء رضی اللہ تعالیٰ عنہا۔ فرموس، ییٚتہِ چھُنہٕ مےٚ خاندار کِہیٖنۍ، خٲرٕے چھا؟ صفوان رضی اللہ تعالیٰ عنہ لوٚگ وننہِ، دوٚپُن، مےٚ چھُ حج کرنہِ گژھُن، اس لیے آیوس وۄنۍ پننِس یارس نِش ابو درداء رضی اللہ تعالیٰ۔ گرٕ واجٮ۪ن لٔج واپس وننہِ، فادع لنا بخیر، سانہِ خٲطرٕ کٔرزِ خٲرُک دعا، سانہِ خٲطرٕ کٔرزِ خٲرُک دعا، کیازِ مےٚ چھُے بوٗزمُت از زبانِ درفشانِ محمد رسول اللہ۔ گرٕ واجٮ۪ن کیٛاہ چھِ وۄپر مردس ونان؟ سبحان اللہ۔ ییٚتہِ ییٚلہِ کانٛہہ پوٚژھ یِوان، گرِ چھُنہٕ مرد آسان کٕہٕنۍ، یہِ چھَس وَنان، "وَلہٕ حظ، اَژ حظ، بیٚہہ حظ، سُہ کیٛاہ گَرٕ ژٔلِتھ چھُ درٛامُت؟ تٔمۍ چھا گَرٕ پانسٕے سۭتۍ نیوٗمُت؟ بیٚہہ حظ۔" أسۍ چھِس کِچنَس منٛز جاے دِوان، أسۍ چھِس بیٹھکہِ منٛز جاے دِوان۔ مگر اُمہِ درداء رضی اللہ تعالیٰ عنہا، ژےٚ چھُے حج کرنہِ گژھُن، سانہِ خٲطرٕ کٔرۍ زِ خٲرُک دُعا۔ مےٚ چھُے بوٗزمُت از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اکھ مُسلمان بیٚیِس مُسلمان سٕنٛزِ غٲر حٲضری منٛز تہنٛدِ خٲطرٕ دُعا چھُ کران، ملک ونان رب العالمینس، "ربا، یہِ منٛگان چھُ تہِ تھاوُس قبوٗل، بیٚیہِ ییٚمِس پننِس بٲے سٕنٛدِ خٲطرٕ منٛگان چھُ، أمِس تہِ کر تی عطا۔" کٲشِر پٲٹھۍ، ژےٚ وٕچھُتھ پننِس مُسلمان بٲیِس مکان، نوٚو مکان بنوومُت، ژےٚ کوٚرُتھ تُہنٛدِ خٲطرٕ دُعا۔ ملک ونان، "ربا، ییٚمۍ سُنٛد دُعا کوٚرُکھ قبوٗل، یہِ چھُے منٛگان پننِس بٲے سٕنٛدِ خٲطرٕ، ییٚمِس تہِ کر عطا۔" ہے، ییٚتہِ چھُ حسد۔ یہِ مزارن منٛز نظر، دِیِو نظر کۭتیاہ تٲویٖز، کۭتیاہ سحر۔ دِیِو یِمن گاڈن منٛز کۭتیاہ سحر یِوان برنہٕ، کۄکرن منٛز سحر یِوان برنہٕ، مازس منٛز سحر یِوان برنہٕ۔ برداشت چھُنہٕ گژھان۔ مولویس نہٕ برداشت، مقتدین نہٕ برداشت، اہل حدیثس نہٕ اہل حدیث سُنٛد برداشت، حنفیس نہٕ حنفی سُنٛد برداشت۔ استغفر اللہ، استغفر اللہ، أسۍ کتھ حدس تام گژھان اے مُسلمانو؟ کاہنس نِش چھِ زنہِ گژھان، کاہنس نِش۔ جادوگرس نِش گژھان، جادوگرس نِش۔ کیٛاہ فرموو رسول رحمتن صلی اللہ علیہ وسلم؟ جادوگرس نِش گژھن والیا، جادوگر چھُ، یہِ چھُ نٮ۪بر، اسلام نٮ۪بر۔ یہِ ٲسۍتن پتہٕ پننِس پانس ونان، مےٚ چھُ فلٲنۍ احمد ناو، فِستٲنۍ صٲب ناو۔ ناو چھُنہٕ میٹر کران کینٛہہ۔ ناو اوس عبداللہ ابن ابیس تہِ۔ ناو اوس منافقن ہٕنٛدِس سردارس۔ ناو چھا میٹر کران؟ نہ۔ جادو چھُ ہیٚچھناوان، یہِ چھُ اسلام کہِ دٲیرٕ نٮ۪بر۔ نواقض اسلام پٔرۍزیو۔ یُس کاہنس نِش گوٚو اتھٕ وٕچھنہٕ خٲطرٕ، مےٚ وَن میانہِ زندگی کیٛاہ گژھِ مستقبلس پٮ۪ٹھ۔ فرمووُکھ، 40 دۄہن چھُنہٕ أہنٛز نٮ۪مازٕے ہیوٚر کھسان، قبوٗلٕے کرٮ۪س نہٕ پروردگار۔ وۄنۍ زن گُزریو أتھۍ حالتس منٛز۔ کُس روے ہاے پروردگارس؟ پننِس مُسلمان بٲیِس ٲسۍ زِ غٲر حٲضرِ منٛز دُعا کران۔ ژٕ یہِ منٛگہِ ہٮ۪س، ملک ونان رب العالمینس، "ربا، ییٚمِس تہِ کر عطا۔" سٲنِس منٛز چھُ شکٕے، خبر گژھیا قبوٗل نہ گژھیا، مگر ملکن ہٕنٛدِس ما کرو شک؟ ملک یہِ منٛگن تہِ چھُ قبوٗل گژھان۔ مُسلمان بٲے سٕنٛز ترقی وٕچھِتھ، ہے، أمۍ کتہِ اوٚن؟ یہِ چھُ حرام کھٮ۪وان، ژےٚ کیٛاہ؟ ژٕ کر پننہِ قبرِ ہٕنٛز تیٲری۔ ہے، ژٕ کر پننہِ آخرتٕچ تیٲری۔ ہے، ژٕ منٛگ پانس خٲطرٕ رۄبس مغفرت۔ ہے، ژٕ وَن رۄبس پانس تہٕ رۄبا مےٚ کر معاف۔ ژےٚ کیٛاہ بیٚیہِ سۭتۍ؟ تٔمِس تتہِ جواب دیُن، ژےٚ تہِ چھُے تتہِ جواب دیُن۔ اوے موٗجوٗب کران بیان امام احمد ابن حنبل رحمت اللہ علیہ، دپان، "ستة أدعو لهم بسحر۔" تہجدس چھُس شٮ۪ن نفرن خٲطرٕ دعا کران۔ تہجدس منٛز چھُ شٮ۪ن نفرن خٲطرٕ دعا کران۔ تتھ منٛز یُس اکھ شخص چھُ، سُہ چھُ امام شافعی رحمت اللہ۔ احمد بن حنبل کران دعا کٕہٕنٛدِ خٲطرٕ؟ امام شافعی سٕنٛدِ خٲطرٕ۔ أزیُک حنبلی چھا شافعیس خٲطرٕ دعا کران؟ أزیُک حنفی چھا اہل حدیثس خٲطرٕ دعا کران؟ أزیُک اہل حدیث چھا حنفیس خٲطرٕ دعا کران؟ أزیُک حنفی چھا اہل حدیثس خٲطرٕ دعا کران؟ ژٕ وٕچھ ائمہ کرام کیٛاہ چھِ اَسہِ سبق دِوان، ژٕ وٕچھ امامانِ دین کیٛاہ چھِ اَسہِ ہیٚچھناوان۔ یِم گٔے زٕ عملہٕ۔ گۄڈٕنِچ عمل، شۄنٛگنہٕ وِزِ باوضوٗ شۄنٛگُن۔ دوٚیِم عمل، پننِس مُسلمان بٲیِس غٲر حٲضرِ منٛز تُہنٛدِ خٲطرٕ دعا کرٕنۍ۔ ترٛیٚیِم عمل تھٲیزیو یاد مُسلمان۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، "ما من مسلم عاد أخاه۔" یُس پننِس مُسلمان بٲیِس چھُ خبر ہیٚنہِ گژھان، مریضس خبر ہیٚنہِ گژھان، ملکن ہُنٛد نزول کران پروردگار۔ کۭتیاہ؟ عظمت والی پیغمبر صلی اللہ علیہ وسلم کۭتیاہ ملک؟ 70,000 ملک، 70,000 ملک مقرر گژھان، دعا کران۔ صاحب اگر دۄہلہِ خبر ہیٚنہِ اوس گوٚمُت مریضس، دۄہس پٮ۪ٹھ شام تام، صبح پٮ۪ٹھ شام تام أہنٛدِ خٲطرٕ دعا کران۔ اگر یہِ صاحب شامن اوس گوٚمُت خبر ہیٚنہِ، شامہٕ پٮ۪ٹھ صبحنس تام ملک أہنٛدِ خٲطرٕ دعا کران۔ بلکہ أکِس روایتس منٛز آو بیان کرنہٕ، فرموو نبی اکرمن صلی اللہ علیہ وسلم، "وکان لہ خریف فی الجنہ"، زن چھُ ییٖتِس کالس جنتہٕ کِس باغس منٛز آسان۔ مریضس خبر ہیٚنۍ مسلمان، یِم چھِ اَسہِ باسان لۄکٕٹ عمل باسان، مگر ژٕ وٕچھ 70,000 ملکن ہُنٛد حضور۔ مسند احمد، صحیح سندن مسلمان۔ کمن پٮ۪ٹھ چھِنہٕ ملک نٲزِل سپدان؟ کم لُکھ چھِ رحمت کٮ۪ن فرشتن نِش محروم روزان؟ تتھ منٛز آو اکھ بیان کرنہٕ، یُس جنابت کِس حالتس منٛز آسہِ، غسل چھُس واجب گوٚمُت، غسل روٗدُس کرنَے، ییٖتِس کالس غسل چھُس کرنَے، تیٖتِس کالس چھُ رحمت کٮ۪ن فرشتن نِش محروم روزان۔ یہِ چھُ بیان کران رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٖتِس کالس نہٕ یہِ وضوٗ کرِ، ییٖتِس کالس نہٕ یہِ غسل کرِ، تیٖتِس کالس ہٮ۪کن نہٕ رحمتٕکۍ فرشتہٕ أمِس نزدیٖک یِنۍ۔ اور بیٛاکھ کوٚرُکھ بیان، سُہ گرٕ، سُہ مکان، ییٚتہِ ہوٗن چھُ آسان، ییٚتہِ ہوٗن چھُ رچھنہٕ یِوان۔ اسلامن دیُت اجازت ہوٗن رچھنس تیٚلے، ییٚلہِ ژٕ سُہ کارٕبارا آسکھ کران، پتہٕ روزنَے یِم مال خٲطرٕ تھاوَن ژٕ پتہٕ ہوٗن رٲچھ، تاکہِ مےٚ روزِ نیٚبرٕ کِنۍ ایز اے سیکیورٹی ہٮ۪کون أسۍ ہوٗن تھٲیِتھ۔ یہِ چھُ اسلام دِوان اجازت۔ مگر وۄنۍ دَپہٕ یہِ گوٚو شوقن، شوق گوٚو جرمن شیفٲرڈ اننس، باقٕے کُس تام کیٛاہ تام کیٛاہ تام، یِم چھِ ناو الگ الگ برینڈ۔ یہِ چھُ مُصیٖبت۔ ییٚتہِ رٔچھِکھ ہوٗنۍ، ییٚتہِ رَچھِکھ برٛارِ، اِنسان ژھٕنِکھ دٲرِتھ، مول موج ژھٕنُکھ دٲرِتھ۔ ہوٗنۍ چھِ رَچھِنۍ۔ ہوٗنِس کھٮ۪وان پانَس سۭتۍ بَتہٕ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، اگر بانَس ہوٗن پَنُن چونٛٹھ لاگہِ، سَتہِ لَٹہِ چھُ یہِ بانہٕ چھَلُن۔ کٔژِ لَٹہِ؟ ورنہ یہ ناپاک ہے۔ اگر خنزیر ترٛایہِ پنُن چونٛٹھ، سُہ بانہٕ اکے لٹہِ چھلُن۔ اگر ہوٗن ترٛایہِ، سُہ بانہٕ ستہِ لٹہِ چھلُن۔ اگر شیٚیہِ لٹہِ چھوٚلتن، تیٚلہِ تہِ ناپاک۔ برابر سات بار۔ تتھ گرس منٛز چھِنہٕ رحمتٕکۍ ملک وسان۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ دۄہ عائشہ رضی اللہ تعالیٰ عنہ فرموس، عائشہ، لا یخلف اللہ وعدہ ورسولہ۔ نہ چھُ وعدٕ خلٲفی کران پروردگار، نہ چھُ وعدٕ خلٲفی کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ جبریل کیازِ نہٕ یِوان؟ جبریلن ہے وعدٕ اوس کوٚرمُت، بہٕ حض یِمے یا رسول اللہ صلی اللہ علیہ وسلم۔ جبریل کیازِ نہٕ یِوان؟ جبریل آو نہٕ کِہیٖنۍ۔ ییٚلہِ واریاہ وقت گوٚو، جبریل آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریل، ژٕ کیازِ آکھ نہٕ؟ دوٚپُن، بہٕ حض آیوس یا رسول اللہ صلی اللہ علیہ وسلم، ما منعنی الا کلب فی بیتک، چٲنِس گرس منٛز اژنہٕ خٲطرٕ یۄس مےٚ رُکاوٹ بنے، سُہ حض اوس تتھ چارپایہِ تل اکھ ہونہِ بچہِ، ییٚمۍ بہٕ رُکووُس یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ ہوٗنۍ پانس سۭتۍ شۄنٛگناوان، کرناوان ہوٗن چکرا، ہوٗن چھُ چکر کرناوان، یہِ چھُ فیشن بنیومُت۔ اور تتھ گرس منٛز تہِ چھِنہٕ رحمتٕکۍ ملک وسان، یتھ گرس منٛز تصاویر آسن، جانورن ہٕنٛدۍ تصاویر، انسانن ہٕنٛدۍ تصاویر، پرندن ہٕنٛدۍ تصاویر، اس گھر میں بھی رحمت کے فرشتے داخل نہیں ہوتے ہیں مسلمانوں۔ بہرحال، اللہ تعالیٰ ہس کرو زار پار، رب دِیِن اَسہِ یِمن عملو نِش نجات، اللہ تعالیٰ دِیِن اَسہِ تِمے عمل کرنُک توفیق، یِمو عملو سۭتۍ اَسہِ پٮ۪ٹھ رحمت کٮ۪ن ملکن ہُنٛد نزول سپدِ۔ اللہ تعالیٰ کٔرِن یتھ جماعتس پٮ۪ٹھ رحمت کٮ۪ن ملکن ہُنٛد نزول۔ وآخر دعوانا ان الحمد للہ رب العالمین۔